أعوذ بالله من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على سيدنا ونبينا وشفيع ذنوبنا أبي القاسم محمد الطيبين الطاهرين المعصومين، ولعنة الله على أعدائهم أجمعين إلى يوم الدين. اللهم اجعلنا من المتمسكين بولاية علي بن أبي طالب عليه السلام من الفائزين المؤمنين. أما بعد، فقد قال الله تبارك وتعالى في فرقان المجيد وهو أصدق الصادقين وقوله الحق. بسم الله الرحمن الرحيم. وبشر الصابرين الذين إذا أصابتهم مصيبة قالوا إنا لله وإنا إليه راجعون. پروردگار عالمینس کُن چھُ شُکر بجا انان، خداین دیُت توفیق یتھ جمعہ کِس خطبس منٛز تۄہہِ بزرگوارن تہٕ عزیزن ہٕنٛدِس خدمتس منٛز کینٛہہ کلمات کرٕ عرض۔ اگرچہ أسۍ سٲری چھِ از دۄکھٕ لد، أسۍ سٲری چھِ از تعزیہ دار، ولی بندگی خدایس چھُنہٕ کانٛہہ چارہ۔ یہِ چھُ سلسلہٕ خداوند کریم سُنٛد سنت یتھ کائناتس پٮ۪ٹھ جٲری تہِ تہٕ سٲری تہِ۔ أسۍ سٲری کرو پننہِ طرفہٕ بقیت اللہ امام زمان علیہ السلامس، تمہِ پتہٕ تٔمۍ سٕنٛدِس جانشین وصیس حضرت آیت اللہ العظمیٰ مقام معظم رہبری سید علی خامنہ ای، بیٚیہِ حضرت آیت اللہ العظمیٰ آیت اللہ سیستانیس، یِم باقی مراجع چھِ، حوزہ ہائے علمیہ چھِ، تِمن سارنٕے چھِ أسۍ تعزیت تہٕ تسلیت عرض کران۔ تمہِ پتہٕ خانوادہ موسویس، أتھۍ سۭتۍ تۄہہِ بزرگوارن تہٕ عموماً تمام مسلمانن، یِم زن کلمہ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم سٕنٛز تلاوت چھِ کران۔ کیازِ دُنیاہُک سلسلے چھُ یِہوٚے، خداوند کریم چھُ مختلف چیٖزو حضرت انسانس امتحان کران، مگر تمام امتحان ذکر کرنہٕ پتہٕ چھُ فرمان، وبشر الصابرین، بشارت ٲسِن تِمن یِم زن صبر کرن خدایہِ سٕنٛدٮ۪ن امتحانن۔ تِم امتحان چھِ خداوند کریمن مختلف اتھ منٛز بیان کٔرمٕتۍ اتھ آیہ کریمس منٛز، وَلَنَبْلُوَنَّكُمْ بِشَيْءٍ مِّنَ الْخَوْفِ وَالْجُوعِ وَنَقْصٍ مِّنَ الْأَمْوَالِ وَالْأَنفُسِ وَالثَّمَرَاتِ وَبَشِّرِ الصَّابِرِينَ الَّذِينَ إِذَا أَصَابَتْهُم مُّصِيبَةٌ قَالُوا إِنَّا لِلَّهِ وَإِنَّا إِلَيْهِ رَاجِعُونَ۔ گاہے چھُ بۄچھِ ہُنٛد کران خداوند کریم امتحان، گاہے چھُ سوٗک امتحان کران، گاہے چھُ خوفُک امتحان کران، گاہے چھُ أکِس عٲلمِ دیٖنس ییٚمہِ دُنیا تُلان۔ کیازِ قٲعدے کُلی چھُ کُلُّ نفسٍ ذائقۃ الموت، پرٛٮ۪تھ چیٖزس چھُ موتُک پیالہٕ چیوٚن۔ حالانکہ یہِ بُزرگوار، یہِ عالمِ فقیہ، یُس زن اسہِ نِش جُدا گوٚو، أسۍ سٲری چھِ یِہنٛدِس خانوادس تسلیت عرض کران، کیازِ سورُے موسوی خاندان، تمام علماء چھِ وٕنکیٚنس دۄکھٕ لد، تہٕ تُہۍ بُزرگوار تہِ، یِم زن یِمن بُزرگوارن ہٕنٛدۍ معتقد ٲسۍ، کیازِ یِمو بُزرگوارو چھِ خدمت آسان کٔرمٕژ۔ یِہوٚے چھُ ایٖمٲنی رِشتہٕ اسہِ یِمن بُزرگوارن سۭتۍ، یِمن خاندانن سۭتۍ۔ یِم ٲسۍ اورٕ اسہِ ہیٚچھناوان دیٖن، تہٕ اسہِ چھُ یِمن سۭتۍ یِہوٚے ماے تہٕ محبت، یِہوٚے چھُ رِشتہٕ۔ یِتھ پٲٹھۍ تۄہہِ راتھ 1 بجہِ رٲژ پٮ۪ٹھے تعزیہ دٲری ووتوٕ کران، مرثی روتوٕ پران، مختلف طریٖقو پنُن کار ترٛووُ، بار ترٛووُ، پنُن ماے محبت کوٚروٕ اظہار۔ حالانکہ کینٛہہ کلمات کرٕ أمۍ سٕے عٲلمس تہٕ علمس مطابق تُہنٛدِس خدمتس منٛز عرض۔ انشاءاللہ امے سۭتۍ دِمو أسۍ پننِس پانس تسلی، کیازِ قرآن مجیدٕے چھُ فرماوان، یرفع اللہ الذین آمنوا منکم والذین اوتوا العلم درجات۔ خداوند کریم چھُ بلندی عطا کران، تھزر عطا کران تِمن لُکن یِمو زن ایمان آسہِ اوٚنمُت خدایس تہٕ خدایہِ سٕنٛدِس رسول صلی اللہ علیہ وآلہ وسلم، بیٚیہِ قیامتس پٮ۪ٹھ۔ یوٗت یِمن منٛز علم، یوٗت یِمن منٛز ایمان چھُ زیادٕ زیادٕ گژھان، لُکن ہٕنٛدٮ۪ن دِلن منٛز چھُ تیوٗت زیادٕ زیادٕ خداوند کریم محبت ایجاد کران۔ ییٚمہِ ساتہٕ یہِ محبت چھُ ایجاد گژھان، یِہوٚے چھُ اکھ ایمٲنی رشتہٕ سۭتۍ ایمانُک رشتہٕ بنان، یہِ ایمانُک رشتہٕ محکم تہٕ مضبوٗط آسان۔ یِم چھِ اَسہِ خۄدایَس نزدیٖک واتناوان، کیازِ گۄڈٕ چھِ یِم پانہٕ ایمان اَنان، پتہٕ چھِ یِم لُکن تہِ اتھ ایمانس کُن دعوت دِوان، خۄداے سٕنٛدِس وحدٲنیتس کُن دعوت دِوان، خۄداے سٕنٛدِس معرفتس کُن دعوت دِوان۔ یِہوٚے جذبہ اسلام، یِہوٚے ایمان چھُ بنان سبب یُس زن یِمن علماہن تہٕ لُکن پانہٕ ؤنۍ ماے تہٕ محبتٕچ رز چھِ حٲصِل گژھان۔ امہِ رزِ سۭتۍ چھِ اکھ أکِس سۭتۍ گنٛڈ گژھان۔ یہِ گنٛڈٕے چھُ انسانس، یِہوٚے رز چھِ انسانس خۄدایس تام واتناوان۔ مگر اتھ منٛز چھُ شرط ایمان، گۄڈٕ گژھِ ایمان آسُن۔ پتہٕ فرمان، "والذین اوتوا العلم درجات"، تمہِ پتہٕ چھُ علمس پنُن پنُن درجہٕ آسان۔ یوٗت تہِ انسان علم حٲصِل کرِ، تیوٗت چھُ خداوند کریمس نزدیٖک گژھان، تیوٗت چھُ دین اسلامٕچ معرفت حٲصِل کران، تیوٗت چھُ سُہ ہٮ۪کان لُکن ہٕنٛز زیادٕ زیادٕ خدمت کٔرِتھ، از لحاظ علمی، قلمی، ادبی، سمٲجی، یِم زن وٕنکیٚنس تُہۍ وٕچھان چھِو، أمۍ بُزرگوارن قلمی خدمت کۭژاہ چھن کٔرمٕژ۔ تُہۍ وٕچھان چھِو کِتھ پٲٹھۍ اوس تبلیغ کران یوٗت بُزرگ ٲسِتھ تہِ، مگر یہِ چھُ یِہوٚے عشق، یِہوٚے چشک کہِ جناب رحمت للعالمین صلی اللہ علیہ وآلہ وسلم سٕنٛدۍ یِم اُمتی گٔژھۍ باخبر گژھٕنۍ، یِم گٔژھۍ جہنمکہِ نارٕ نِش نجات حٲصِل کرٕنۍ۔ نتہٕ وٕچھِو تُہۍ یُتھ پیٖرِ مرد، وٕنہِ تہِ اوس اتھ ممبرس پٮ۪ٹھ اسہِ وعظ نصیحت آسان کران، وٕنہِ تہِ اوس نیران، علیل ٲسِتھ تہِ اوس دپان، نہ، خبر کانٛہہ کلمہٕ ما گژھِ سیوٚد کٲنٛسہِ تہٕ بُزرگوارس، اُمتِ پیغمبرس ما گژھِ اصلاح، یہِ دِیَم پگاہ پروردگار عالمین نِش فٲیدٕ تہٕ نفع۔ یِہوٚے جذبہٕ ٲسِتھ، کیازِ یِم زن بُزرگوار علماء چھِ آسان، یِم چھِ دِلسوٗز آسان ییٚمہِ اُمتہٕ باپتھ، یتھ اُمتس گٔژھۍ نہٕ تِم گۄناہ گژھٕنۍ، یِمو گۄناہو سۭتۍ انسان عذابِ الیمس منٛز چھُ گرفتار گژھان۔ توے ٲس یِمن علماہن ہٕنٛز ذمہٕ دٲری، یِمو زن پنُن سُہ قۭمتی وقت، سٲرٕے زندگی چھکھ صرف کٔرمٕژ لُکن خدمت کرنس منٛز۔ تُہۍ تہِ چھِو وٕنکیٚنس سُے لول ہاوان یِمن گرن سۭتۍ، یِمو زن یہِ علمی خدمت تۄہہِ تام واتنوو، دین محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ توے چھُ فرماوان، پرٛٮ۪تھ کُنہِ چیٖز چھُ، پرٛٮ۪تھ کانٛہہ چیٖزا چھُ محتاج أکِس چیٖزس کُن، غیر از خداوند کریم۔ خدا چھُ قادر مطلق، یِم تہِ خدایس بغٲر مخلوقات چھِ، یِم چھِ اکھ أکِس سۭتۍ وابستہٕ۔ پرٛٮ۪تھ کانٛہہ چیٖز چھُ اکھ أکِس سۭتۍ وابستہٕ۔ پتہٕ سٲرٕے کٲینات، اکہِ وجوٗدُک آسُن چھُ بیٚیِس وجوٗدس سۭتۍ وابستہٕ، تمہِ وجوٗدُک آسُن چھُ بیٚیِس وجوٗدس سۭتۍ وابستہٕ۔ تہٕ یتھ دُنیاہس منٛز چھُ نمایندے خدا بقیت اللہ امام زمان علیہ السلام تہٕ والسلام، یِم سٲری چیٖز یِم زن کٲیناتس منٛز مخلوقات چھِ، یِمن تمامن ہُنٛد پُشت پنٲہی کرن وول چھُ سون آقا تہٕ مولا امام زمان علیہ السلام۔ صلوات سوٗزِو بروان۔ محمد۔ یہِ امام زمان چھُ وابستہٕ پننِس پروردگار عالمینس سۭتۍ۔ کیازِ ییٚمہِ دُنیہٕچ پُشت پنٲہی، یِتھ پٲٹھۍ اَسہِ نِش رٮ۪وایت چھِ، "بیمینہ رزق الوری بوجودہ تنبت الارض والسماء"۔ یہِ کینٛژھا کٲیناتس منٛز چھُ، یِمن تمامن چھُ خداوند کریم رزق سوزان، آسمانس منٛز چھِ یا زمینہِ منٛز چھِ، مگر ببرکت بقیت اللہ امام زمان علیہ صلوات۔ صلی اللہ محمد۔ اگر أکِس لحظس سانہِ عقیدٕ منٛز، أکِس لحظس امام زمان علیہ السلام سُنٛد وجوٗد ییٚمہِ دُنیا منٛز یِیہِ تھوٚد تُلنہٕ، نہ روزِ آسمان کُنہِ، نہ روزِ زمین کُنہِ، نہ روزِ آفتاب کُنہِ، نہ روزن ستارٕ کُنہِ، تمام گژھِ ملیا میٹ، تمام گژھِ کل من علیہا فان۔ گوٚو یہِ وجوٗد نازنین فاطمہ زہرا سُنٛد، یِم یوسف زہرا، أمۍ سٕنٛدِ برکت چھِ تمام کٲینات پننِس معیارس پٮ۪ٹھ دوان تہِ تہٕ پکان تہِ۔ یہِ بُزرگوار چھُ پننِس پروردگار عالمین سٕنٛدِس تتھ قدرت کاملس سۭتۍ وابستہٕ، یُس قدرت کامل یتھ کٲیناتس رزق چھُ عطا کران، سُہ چھُ ببرکت حضرت یوسف زہرا سلام اللہ علیہا سٕنٛدِ برکت سٲرٕے کٲینات چھِ یِمنٕے۔ توے فرموو جناب امام محمد باقر علیہ السلام تہٕ والسلامن پننِس بڑِ بابس علی مرتضیٰ علیہ السلامس نِش روایت کران نقل، فرماوان، قوام الدین، دیٖنٕچ بُنیاد، تھمب چھُ، ستوٗن چھِ دیٖنٕکۍ، بأربع، دیٖنٕچ بُنیاد چھِ ژورن چیٖزن پٮ۪ٹھ۔ بعالم ناطق، عٲلِمہ گژھِ آسُن یُس زن بولن وول عٲلِم آسہِ۔ عالمہ گژھِ آسُن بولن وول، مستعمل لہ، بیٚیہِ گژھِ آسُن پننِس علمس پٮ۪ٹھ عمل کرن وول۔ اکھ چھُ أمِس پٮ۪ٹھ یہِ دیٖن استوار، یہِ قٲیِم، تہٕ دوٚیِم چھُ یہِ کائناتُک دیٖن اسلام چھُ أمِس عٲلمس پٮ۪ٹھ محکم، کیازِ ژور ستوٗن چھِ یتھ کائناتس، یہِ زن امہِ روایتہِ موٗجوٗب امیر المومنین علی ابن ابی طالب فرماوان، قیام الدین، دیٖنُک ستوٗن چھِ ژور۔ اکھ چھُ سُہ عالم یُس زن بولن وول آسہِ، پیغمبر سٕنٛز کتھ واتناون وول آسہِ، اہلِ بیتن ہٕنٛز نمایندگی کرن وول آسہِ۔ مستعمل لہ، بیٚیہِ گژھِ سُہ تتھ پٮ۪ٹھ گۄڈٕ آسُن پانہٕ عمل کران، پتہٕ گژھِ لُکن تام واتناوُن۔ گۄڈٕنیُک ستوٗن چھُ اسلامُک یِہوٚے۔ دوٚیِم، وبغنی لا یبخل بفضلہ علی اہل الدین۔ دوٚیِم چھُ سُہ رۄپیہِ وول، سُہ دیٖندار، سُہ مالدار یُس نہٕ زانٛہہ بخل آسہِ کران پنُن مال خرٕچ کرنس پٮ۪ٹھ دیٖندار لُکن۔ گٔیَس دوٚیِم ستوٗن چھُ مالدار انسان، یِمن زن خۄداین مال چھُ عطا کوٚرمُت۔ یہِ گژھِ نہٕ قطعاً بخل کرُن، کنجوسی کرٕنۍ۔ یُس زن أمِس خۄداین یہِ مال چھُ دیُتمُت، یہِ چھُ بطورِ وکیٖل خۄداے سٕنٛدِ طرفہٕ۔ یِتھ پٲٹھۍ پیغمبرن ہٕنٛدۍ وٲرِث چھِ علماء، خۄداے سُنٛد وکیٖل چھُ یہِ مالدار، یہِ رۄپیہِ وول، ییٚمِس خۄداین دولت چھِ عطا کٔرمٕژ۔ أمِس چھےٚ ذمہٕ دٲری، یہِ آسہِ خۄداے سٕنٛدٮ۪ن تِمن ٹاٹھٮ۪ن مخلوٗقاتن، دیٖندار مخلوٗقاتن امہِ مالہٕ سۭتۍ مدد تہٕ یٲری کران، یہِ گژھِ نہٕ بخل کرُن۔ دوٚیِم ستوٗن چھُ اسلامُک، دیٖنُک یِہوٚے، بوٚڑ موہنیوٗ، رۄپیہِ وول موہنیوٗ، مالدار انسان، یہِ گژھِ نہٕ بخل کرُن، کنجوسی کرٕنۍ پنُن مال خرٕچ کرنس پٮ۪ٹھ دیٖندار لُکن۔ ترٛیٚیِم ستوٗن کیٛاہ حض چھُ؟ وبفقیر لا یبیع آخرتہ بدنیا۔ فقیٖر آسہِ، غریٖب آسہِ، مگر سُہ گژھِ پننِس ایٖمانس رٲچھ کرُن۔ سُہ گژھِ نہٕ دُنیہکٮ۪ن کٔژن تام پونٛسن پنُن ایٖمان کٕنُن۔ اگر أمۍ فقیٖرن پننِس ایٖمانس رٲچھ کٔر، پنٕنۍ حق زبان روٗد، تتھ پننِس ایٖمانس پٮ۪ٹھ روٗد کٲمِل، یہِ کٔژو تام رۄپین ہٕنٛدِ باپتھ کٕنُن نہٕ ایٖمان، غلط بیٲنی کٔرٕن نہٕ، بے دیٖنی کٔرٕن نہٕ۔ فرماوان، یہِ چھُ ترٛیٚیِم ستوٗن دیٖن اسلامُک۔ فقیٖر آسہِ مگر دُنیہکٮ۪ن کٔژن تام کھٹٮ۪ن پونٛسن آسہِ نہٕ پنُن ایٖمان کٕنان، یہِ چھُ ترٛیٚیِم ستوٗن۔ ژوٗرِم ستوٗن کُس حض یا امیر المومنین علی ابن ابی طالب؟ فرمووُن، ژوٗرِم ستوٗن چھُ ییٚمہِ دیٖن اسلامُک، وبجاہل لا یتکبر عن طلب العلم۔ کانٛہہ چھُ جٲہِل، مسئلہ، مےٚ چھَنہٕ مسئلٕچ پتہ۔ یہِ گژھِ نہٕ قطعاً دَپُن، ہے، بہٕ کیٛازِ بوزٕ، یہِ کُس گوٚو، بہٕ کیٛازِ گژھٕ أمِس نِش مسئلہٕ ہیٚچھنہٕ باپتھ؟ یہِ گژھِ نہٕ تکبر کرُن۔ أسۍ چھِ اکثر، بہٕ وَنہٕ نہٕ، بہٕ چھُس عٲلِم، فلٲنۍ چھُ عٲلِم، نہ، اکثریت وَنہٕ بہٕ۔ اکثریت چھِ أسۍ سٲری جٲہِل۔ پرٛٮ۪تھ کانٛہہ چیٖز چھُ پننہِ پننہِ معیار مُطابق جہالتس منٛز تہِ، پرٛٮ۪تھ کُنہِ چیٖزس چھُ پنُن پنُن معیار عٲلِم آسنس منٛز۔ زمیٖندار چھُ پننِس زمیٖن کارس منٛز مٲہِر، سُہ چھُ تتھ آلس منٛز عٲلِم۔ بجلی فِٹِنگ کرن وول چھُ پننِس اتھ علمس منٛز مٲہِر، بہٕ چھُس تتٮ۪تھ جٲہِل۔ زمیٖندار چھُ پنٕنۍ زمیٖندٲری کرنس منٛز عٲلِم، بہٕ چھُس تتٮ۪تھ جٲہِل۔ پرٛٮ۪تھ اکھا چھُ پننہِ پننہِ حالہٕ عٲلِم تہِ، پننہِ پننہِ حالہٕ جٲہِل۔ وۄنۍ چھُ ترٛےٚ علم زانٕنۍ وٲجِب، سُہ گوٚو علمِ اصوٗلِ دیٖن، علمِ فروعِ دیٖن تہٕ علمِ اخلاق۔ یہِ چھُ پرٛٮ۪تھ کٲنٛسہِ مُسلمان مردس تہٕ مُسلمان زنانہِ وٲجِب زانُن۔ باقٕے علم چھِ وٲجِب، اتھ چھِ ونان وٲجِبِ تاخیٖری، مگر وٲجِبِ عینی چھِ علمِ اصوٗلِ دیٖن زانُن، فروعِ دیٖن زانُن تہٕ علمِ اخلاق۔ یِم ترٛےٚ علم چھِ، توے فرموو ٹٲٹھۍ نبی صلی اللہ علیہ وآلہ وسلم، طلب العلم فریضة على كل مسلم ومسلمة۔ پرٛٮ۪تھ أکِس مُسلمان مردس، مُسلمان زنانہِ چھُ علم زانُن وٲجِب۔ یِمے ترٛےٚ علم، علمِ اصوٗلِ دیٖن، علمِ فروعِ دیٖن تہٕ علمِ اخلاق۔ کیازِ یہِ چھُ پرٛٮ۪تھ أکِس وٲجِب، خواہ سُہ لۄکُٹ چھُ یا بوٚڑ چھُ، زنانہٕ چھِ یا مرد چھِ، پرٛٮ۪تھ أکِس چھِ پننہِ پننہِ حالہٕ زندگی کرٕنۍ۔ یِتھ پٲٹھۍ نمازِ پیشن چھُ وٲجِب، اگر مےٚ پوٚر میٲنِس مٲلِس وَسہِ نہٕ نکھٕ، اگر میٲنۍ مٲلۍ پوٚر مےٚ وَسہِ نہٕ نکھٕ۔ یہِ چھُ فردن فردن یُس زن بالغ گوٚو، أمِس چھُ یہِ زانُن وٲجِب۔ یِتھَے پٲٹھۍ چھِ یِم ترٛےٚ علم، خواہ زنان آسہِ یا مرد آسہِ، لۄکُٹ آسہِ یا بوٚڑ آسہِ، أمِس چھُ یہِ علم زانُن وٲجِب۔ تَمے باپتھ چھُ یِمو تمامو علمو منٛز یِم ترٛےٚ علم افضل تریٖن علم۔ یِمنٕے ترٛٮ۪ن علمن ہُنٛد فقیٖہ، یِمنٕے ترٛٮ۪ن علمن ہُنٛد عٲلِم چھُ ییٚمہِ دُنیاہس درٛامُت۔ توے چھِ تمام لوٗکھ أمِس سۭتۍ لول بران، پنُن ماے تہٕ محبت اظہار کران، کیازِ یِمن ترٛٮ۪ن علمن چھِ فضیلت خۄدایَن عطا کٔرمٕژ تمامن علمن پٮ۪ٹھ۔ پننِس پننِس علمس چھِ پننہِ پننہِ حالہٕ فضیلت۔ کانٛہہ دپہِ نہ حض، فٹنگ کرن وٲلِس چھنہٕ فضیلت، تٔمِس چھےٚ پنٕنۍ فضیلت۔ حتیٰ بوٗٹھ بناون وٲلِس چھےٚ پنٕنۍ فضیلت، حتیٰ یُس زن ژوٚٹ کران چھُ، تٔمِس چھےٚ پنٕنۍ فضیلت۔ پنُن پنُن باب چھُ الگ الگ، مگر یِم ترٛےٚ علم چھِ افضل تریٖن علمو منٛز۔ توے چھُ خداوند کریم یُس تہِ یِمن ترٛٮ۪ن علمن سۭتۍ لول بَرِ، أمۍ سۭتۍ چھُ تران فکرِ حلال کِتھ پٲٹھۍ گژھِ تہٕ حرام کِتھ پٲٹھۍ گژھِ، پاک کِتھ پٲٹھۍ گژھِ تہٕ ناپاک کِتھ پٲٹھۍ گژھِ۔ کیازِ بُنیاد چھُ یِمنٕے چیٖزن پٮ۪ٹھ، حلال زانُن، حرام نِش پرہیز کرُن، حلالس کوٗشش کرٕنۍ زیننٕچ، حرام نِش پنُن پان پتھ رٹنٕچ۔ یِم چھِ تِم علم یِم زن پرٛٮ۪تھ أکِس مُسلمانس چھِ وٲجِب۔ فرمووُن، وۄنۍ اگر یِمو ژورو چیٖزو، یعنی عٲلما وٕچھوُن، ہاں، أمۍ عٲلمن تھوو پنُن علم ژھایہِ، علم پوٚرُن مگر علم تھووُن ژھایہِ، تیٚلہِ کیٛاہ گژھِ؟ فرماوان، اگر أمۍ پنُن علم ژھایہِ تھوو، یا مثلاً أمۍ فقیٖرن کُن پنُن ایمان کُنُن کٔژن تام رۄپین، یا أمۍ دولت وٲلۍ پنٕنۍ دولت کٔرٕن بنٛد، کنجوسی کٔرٕن، اہلِ دیٖنن پٮ۪ٹھ کوٚرُن نہٕ یہِ رۄپے خرٕچ۔ فرماوان امیر المومنین علی ابن ابی طالب، رجعت الدنیا الی ورائها، یہِ دُنیا گژھِ بیٚیہِ تٔتھۍ کُنتھ واپس۔ القهقري، پٲنۍ پانے واتہِ تِتھے پٲٹھۍ یِتھ پٲٹھۍ قبل از جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم عربٕچ سۄ حالت بدترین ٲس، تِمن اوس نہٕ تران فکرِ حلال کیٛاہ گوٚو تہٕ حرام کیٛاہ گوٚو۔ امیر المومنین فرمان، پٲنۍ پانے گژھِ یہِ تیٚلہِ تِتھے پٲٹھۍ ییٚمہِ ساتہٕ یہِ عٲلِم پنُن علمس آسہِ نہٕ عمل کران، پتہٕ آسہِ پنُن علم ژھایہِ تھاوان، لُکن آسہِ نہٕ واتناوان۔ یہِ دولت وول آسہِ پننِس دولتس دۄیو اتھو تھپھ کٔرِتھ، اہلِ دیٖنن پٮ۪ٹھ آسہِ نہٕ خرٕچ کران، نیک صالح لُکن پٮ۪ٹھ آسہِ نہٕ خرٕچ کران۔ یا یہِ فقیٖر پننِس ایٖمانس آسہِ نہٕ رٲچھ کران، بلکہِ کٔژن تام دُنیہکٮ۪ن ٹکھٮ۪ن پونٛسن آسہِ پنُن ایٖمان کٕنان۔ یا یہِ جٲہِل آسہِ نہٕ دیٖن زاننہٕ باپتھ، علم زاننہٕ باپتھ پنٕنۍ کٲر نٔمراوان، بہٕ کیازِ گژھٕ ہُمِس نِش، پنٕنۍ کٲر نٔمراوِ نہٕ۔ فرماوان امیر المومنین، یہِ دُنیا گژھِ پٲنۍ پانے تٔتھۍ حالتس پٮ۪ٹھ واتہِ، یۄس زن قبل از جناب رسول خدا صلی اللہ علیہ وآلہ وسلم ٲس۔ یِتھ پٲٹھۍ تِم کورٮ۪ن ٲسۍ دفن کران، یِم لوٗکھ تہِ روزن کورٮ۪ن دفن کران۔ یِتھ پٲٹھۍ تِم پۄتلٮ۪ن ٲسۍ نمان، یِم لوٗکھ تہِ واتن تٔتھۍ حالتس پٮ۪ٹھ، تٔتھۍ گُمرٲہی پٮ۪ٹھ۔ نہ اوسُکھ پتہٕ حلالُک تمیٖز، نہ اوس حرام زانان۔ فرماوان امیر المومنین علیہ الصلوۃ والسلامن فرمو، فلا تغرنکم کثرۃ المساجد۔ یہِ نا تۄہہِ دھوکہٕ دِنو، تُہۍ چھِو وٕچھان پرٛٮ۪تھ سڑکہِ پٮ۪ٹھ چھےٚ مسجدہ بنیمٕژ۔ یہِ نا تۄہہِ یِم مسجد دِنو دھوکہٕ، ظاہرہ چھِ دیٖندار لوٗکھ، حسا کٔرۍزیو۔ میون جان گرٕ بار فدا مولا امیر المومنین علی ابن ابی طالب سٕنٛدِس اتھ نورٲنی کلامس پٮ۪ٹھ۔ 1400 ؤری برونٛہہ چھِ أسۍ خبردار کٔرِتھ، مُسلمانو، خبردار ہا روٗزِو۔ یہِ نا تُہۍ وٕچھِو مسجد چھےٚ ہُتٮ۪تھ تہِ بنٲوِتھ، ییٚتٮ۪تھ تہِ بنٲوِتھ، ییٚتٮ۪تھ، یِم دِنو دھوکہٕ۔ واجسام القوم المختلفہ، مختلف مختلف لوٗکھ یِنو، مختلف لباسس منٛز یِنو، تۄہہِ آسنو دعوت دِوان، حسا ٲسۍزیو کران۔ اگر نہٕ تُہۍ معرفت پنٕنۍ حٲصِل کٔرِو، اگر نہٕ تُہۍ قرآنُک دامن رٔٹِو، اگر نہٕ تُہۍ اہلِ بیتن ہٕنٛز سیٖرت پٔرِو، ہٮ۪س تہٕ ہوشا کٔرۍزیو، گُمراہ گٔژھِو۔ امیر المومنین علی ابن ابی طالب، جوان اکھ گوٚو تھوٚد ؤتھِتھ، یا امیر المومنین علی ابن ابی طالب، کیف العیش فی ذلک الزمان؟ مولا، مےٚ کِتھ پٲٹھۍ ترِ وۄنۍ فکرِ؟ بہٕ کِتھ پٲٹھۍ ہٮ۪کہٕ اتھ زمانس منٛز زندگی کٔرِتھ؟ مسجد تہِ چھُس وٕچھان، ہاں، سڑکن پٮ۪ٹھ چھُس وٕچھان، ہُتٮ۪تھ تہِ مسجد، ییٚتٮ۪تھ تہِ مسجد، مختلف لباسن منٛز چھِ مےٚ یِوان، ہاں، دیٖن ہیٚچھناونہٕ۔ مےٚ وَن حض، بہٕ کیٛاہ کرٕ؟ فرمووُن، فقال خالطهم بالبرانیہ۔ چارٕ نہ چھُے نہٕ میٲنِس بٲے سٕنٛدِ اُمتی، ژےٚ چھُے نہٕ چارٕ یتھ دُنیاہس منٛز زندگی کرنُک۔ زندگی چھے کرٕنۍ، یِمن سۭتۍ روز صلاح مالیُت کران، مگر مقابلہٕ ہٮ۪ککھ نہٕ کٔرِتھ یِمن سۭتۍ۔ تیٚلہِ کیٛاہ چھُم کرُن؟ خالفوہم فی الباطن، بلکہِ پننِس ایمانس ٲسۍ زِ رٲچھ کران، وٕچھان ٲسۍ زِ یا چھُ خلاف شریعت کران، یا چھُ خلاف اسلام کران، ولے ہٮ۪ککھ نہٕ أمِس سۭتۍ مقابلہٕ، کم سے کم دلس منٛز ٲسۍ زِ نہٕ أمۍ سُنٛد ماے تہٕ محبت تھاوان۔ حساب کٔرۍ زِ، تُہۍ وٕچھِو امیر المومنین کِتھ پٲٹھۍ چھِ بیان۔ اگر حض ژٕ أمِس سۭتۍ وۄتھکھ، أمِس سۭتۍ لڑ کرکھ، حض چٲنۍ زندگی گژھِ نابود۔ بہٕ وَنَے نہٕ ژٕ کر لڑ، مگر کم سے کم یہِ ہٮ۪ککھ کٔرِتھ، دِلس منٛز ہٮ۪ککھ نہٕ أمۍ سُنٛد ماے تہٕ محبت تھٲیِتھ، بلکہِ دِلس منٛز تھاوکھ أمۍ سُنٛد بغض۔ کیازِ یہِ بغض یُس زن أسۍ وٕچھان چھِ، یہِ حسد تھاوُن، یہِ تہِ چھےٚ کینٛژن جاین عبادت۔ ییٚمہِ ساتہٕ ژٕ وٕچھان آسان کانٛہہ شخص چھُ خلاف اسلام کٲم کران، اگر نہٕ ژٕ ہٮ۪ککھ تٔمِس سۭتۍ مُقابلہٕ کٔرِتھ، کم سے کم تٔمۍ سُنٛد محبت تھاوکھ نہٕ، بلکہِ تٔمۍ سٕنٛز نفرت تھاوکھ دِلس منٛز۔ صرف امہِ باپتھ کہِ یہِ چھُ احکام الہین انکار کران، یہِ چھُ خداے سٕنٛدٮ۪ن احکامن انکار کران، یہِ چھُ خداے سٕنٛدٮ۪ن احکامن زمینہٕ بوٗزۍ کران۔ تمہِ پتہٕ ٲسۍ نہٕ أمِس انسان سُنٛد ماے تہٕ محبت تھاوان۔ مولا کیازِ فرماوان چھِ، "للمرء ما اکتسب ومن احب"، یہِ کینٛژھا انسان کرِ، یہِ چھُس پگاہ سۭتۍ تُلُن، یہِ وسٮ۪س قبرِ منٛز سۭتۍ۔ "ومن ما احب"، یس تہِ دُنیاہس منٛز دوس آسہِ تھاوان، پگاہ وتھِ محشوٗر تہِ گژھِ پگاہ قیامت دۄہ تٔمۍ سٕے سۭتۍ۔ تُہۍ وٕچھِو کۭژاہ ذمہٕ دٲری چھِ اَسہِ۔ اَسہِ کِتھ پٲٹھۍ پزِ پننِس ایٖمانس رٲچھ کرٕنۍ، اَسہِ کِتھ پٲٹھۍ پزِ اسلام کٮ۪ن اصوٗلن آبیٲری کرٕنۍ۔ فرماوان چھِ، "وانتظروا ما ذلك الفرج من الله عز وجل"۔ پس انتظار روٗزِ کران یوسف زہرا سُنٛد، بقیت اللہ امام زمان سُنٛد روزِ انتظار کران۔ سُے یوت ہیٚکہِ پتہٕ یتھ قومس، یتھ اُمتس نجات دِتھ یِمو زمان کیو جٲبرو تہٕ ظٲلمو نِش، یِمو زن مختلف شعبن پٮ۪ٹھ مختلف نفر آسن تیار کٔرِتھ، یِم زن ژےٚ دیٖنہٕ نِش آسنَے دوٗر کران۔ ولے سعی کر، پانس منٛز کر معرفت حٲصِل، حقس تہٕ بٲطلس روز تمیٖز دِوان۔ بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. اللهم صل على محمد وآل محمد. اللهم صل على محمد وآل محمد. اللهم صل على محمد وآل محمد. يا رب صل على محمد وآل محمد. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على سيدنا ونبينا وشفيع ذنوبنا أبي القاسم محمد وصل على أمير المؤمنين علي بن أبي طالب، إمام المؤمنين ووارث المرسلين وحجة رب العالمين، وصل على فاطمة الزهراء سيدة النساء العالمين. وصل على حسن بن علي، إمام المؤمنين ووارث المرسلين وحجة رب العالمين، وصل على حسين بن علي، إمام المؤمنين ووارث المرسلين وحجة رب العالمين، وصل على علي بن الحسين، إمام المؤمنين ووارث المرسلين وحجة رب العالمين، وصل على محمد بن علي، إمام المؤمنين ووارث المرسلين وحجة رب العالمين، وصل على جعفر بن محمد، إمام المؤمنين ووارث المرسلين وحجة رب العالمين، وصل على موسى بن جعفر، إمام المؤمنين ووارث المرسلين وحجة رب العالمين، وصل على علي بن موسى، إمام المؤمنين ووارث المرسلين وحجة رب العالمين، وصل على محمد بن علي، إمام المؤمنين ووارث المرسلين وحجة رب العالمين، وصل على علي بن محمد، إمام المؤمنين ووارث المرسلين وحجة رب العالمين، وصل على حسن بن علي، إمام المؤمنين ووارث المرسلين وحجة رب العالمين، وصل على قائم الحجة بن الحسن، إمام المؤمنين ووارث المرسلين وحجة رب العالمين. اللهم صل على محمد وآل محمد. أوصيكم بتقوى الله، تھٲیِو تشریف۔ أوصيكم بتقوى الله، تۄہہِ سارنٕے بُزرگوارن چھُس بیٚیہِ اَکہِ لٹہِ عرض کران، تقویٰ تہٕ پرہیزگٲری کٔرِو پانس منٛز پٲدٕ۔ گۄناہ مت کٔرتو، یِمو گۄناہو سۭتۍ انسان خۄداے سٕنٛدِ رحمت نِش چھُ دوٗر گژھان۔ ساے کوٗشِش کرو، خۄداے سٕنٛز روزو اطاعت کران، یہِ تٔتھۍ منٛز چھےٚ خۄدا صٲبٕنۍ خۄشنوٗدی، تٔتھۍ منٛز چھُ سون آغا تہٕ مولا رٲضی تہٕ رضا، اگر أسۍ اطاعت خۄدا روزو کران۔ معصیت کرنہٕ نِش بچاوو پنُن پان۔ بیٚیہِ چھم تۄہہِ سارنٕے مودبانہٕ بیٚیہِ اکہِ لٹہِ گُزٲرِش، رژھِ نہ کٔرۍتو، جایہِ ہٕنٛز چھےٚ تنگی، کیازِ نیٚبٕرۍ کِنۍ چھِ واریاہ لوٗکھ وُنہِ۔ حالا ہُپٲرۍ تہِ چھِ، یپٲرۍ تہِ، ساے کٔرِو، رژھِ رژھِ کٔرِو، چِر چِر پہمتھٕے۔ حالا بہٕ تہِ کرٕ جلدی، کیازِ جنازٕ تہِ چھُ 1:30 بجہِ نیرن وول، انشاءاللہ۔ سٲری مومنیٖن کرن شرکت۔ أمۍ سٕنٛدِ پاک روح باپتھ پٔرِو بُلند اکھ صلوات۔ محمد وعجل فرجهم۔ ساے کرو یِتھ پٲٹھۍ تۄہہِ لول چھُو بران، انشاءاللہ یہِ لول ہٲیِو۔ با نظم، بڑٕ نظمہٕ سانتھ نیٖرزیو انشاءاللہ نماز پٔرِتھ۔ جنازس منٛز کٔرۍزیو شرکت، آستانہ عالیہس پٮ۪ٹھ آسہِ، کیازِ جایہِ ہٕنٛز چھِ پرٛٮ۪تھ جایہِ کٔمی گژھان، تہٕ تٔتھی ما آسہِ جنازٕ۔ انشاءاللہ سٲری وسن مومنیٖن اتھ جنازس منٛز کرن شرکت، پننہِ عقیٖدُک، پننہِ مایہِ تہٕ محبتُک اظہار کرن، کیازِ رحمت للعالمین صلی اللہ علیہ وآلہ وسلمن فرمو، من اعان طالب العلم، یُس تہِ طالب علمن روزِ مدد کران، ییٚمہِ رنگہٕ تہِ مدد آسہِ کران، فقد احب الانبیاء، یِہوٚے انسان چھُ پیغمبرن دوست تھاوان۔ وکان معہم، پگاہ ؤتھِو تُہۍ یِمنٕے پیغمبرن سۭتۍ، یِم زن طالب علمن آسن اکرام کران، احترام کران، علماہن آسن اکرام احترام کران، کیازِ أسۍ سٲری چھِ طالب علم، أسۍ سٲری چھِ یوٚتانٮ۪تھ مرنہٕ کِس قبرِ منٛز تانٮ۪تھ چھُ اَسہِ سبق پٮ۪وان پرُن، من المہد الی اللحد، یِتھ پٲٹھۍ تُہۍ وٕچھان چھِو، قبرِ منٛز تہِ چھِ اَسہِ پٮ۪وان تلقیٖن کرٕنۍ، خواہ سُہ عٲلِم آسہِ یا جٲہِل آسہِ۔ گوٚو، مرنہٕ کِس قبرِس بنٛد کرنس تام چھُ اَسہِ پٮ۪وان یہِ سبقہٕ رژھِ ہن رژھِ ہن پرٕنۍ۔ أسۍ سٲری چھِ طٲلب علمی اتھ بارس منٛز، یِم تہِ اکھ أکِس دوست تھاوان، یِمن طٲلب علمن آسن دوست تھاوان، یہِ چھُ پیغمبرن دوست تھاوان۔ کیازِ یہِ چھُ وٲرث پیغمبر، پیغمبر سُنٛد وٲرث چھُ از درٛامُت، تۄہہِ تہِ کوٚروٕ أتھۍ پٮ۪ٹھ اظہار محبت انشاءاللہ۔ وکان معہم، پگاہ ٲسِو تہِ ؤتھِو تہِ گٔژھِو محشوٗر پننِس ٹٲٹھِس پیغمبرس جناب محمد رسول اللہ صلی اللہ علیہ وآلہ۔ فرمون، ومن ابغض طالب علم، یُس تہِ طٲلب علمن سۭتۍ دشمنی آسہِ کران، یُس تہِ طٲلب علمن سۭتۍ نفرت آسہِ کران، فقد ابغض الانبیاء، تٔمۍ چھُ پیغمبر دشمن تھٲومٕتۍ۔ تُہۍ کٔرِو انداز، سُہ چھُ پیغمبرن سۭتۍ لڑ کران، سُہ چھُ پیغمبرن سۭتۍ دشمنی کران۔ فجزاؤہ جہنم، یُس تہِ پیغمبرس سۭتۍ لڑ کرِ، یُس تہِ پیغمبر سُنٛد بغض تھایہِ، تٔمۍ سُنٛد انجام چھُ جہنم، سُہ چھُ خداے سٕنٛدِ رحمت نِش دوٗر آسان۔ توے فرمو ٹٲٹھۍ نبی صلی اللہ علیہ وآلہ وسلمن، اذا مات العالم الفقیہ، ییٚلہِ عالم فقیہ فقہس پٮ۪ٹھ دسترس تھاون وول آسہِ، مسائل دین زاننس پٮ۪ٹھ دسترس تھاون وول آسہِ، پتہٕ ییٚمہِ دُنیا مران چھُ، سلم فی الاسلام، اسلامس منٛز چھُ بوٚڑ بارٕ اکھ رُکن پٲدٕ گژھان۔ کٲشِر پٲٹھۍ اگر ترجمہٕ کرو، بوٚٹھ چھُ گژھان اسلامُک اکھ، أکِس جایہِ چھُ بوٚٹھٕے ژلان نیٖرِتھ۔ یہِ بوٚٹھ پتہٕ واپس کھالُن چھُ واریاہ سخت۔ تُہۍ کٔرِو اندازٕ، پیغمبر فرموو، سلمۃ لا یسدھا شیء۔ اتھ بوٚٹھ کھالنس چھُنہٕ پتہٕ کٕہٕنۍ چیٖز ہٮ۪کان کٔرِتھ اتھ چیٖزس یُس زن اتھ واپس کھالہِ اتھ بٔٹھِس، کیازِ اسلامُک اکھ ستوٗن، اتھ اسلامُک ستوٗن اکھ، اسلامُک اکھ رُکُن اکھ، تیُتھ سوراخا چھُ پٲدٕ گژھان، ییٚمہِ سۭتۍ نہٕ پتہٕ اتھ ہٮ۪کان چھُ اتھ سوراخس کٕہٕنۍ تہِ پوٗرٕ کٔرِتھ۔ ساے کوٗشِش کرو، یِم بُزرگوار سٲرٕے زندگی علم اخلاقس پٮ۪ٹھ، فقہس پٮ۪ٹھ سٲرٕے زندگی ٲسٕکھ کٔرمٕژ۔ أمِسٕے بُزرگوار عٲلمہٕ سُنٛد چھُ وفات۔ توے فرمو ٹٲٹھۍ نبی صلی اللہ علیہ وسلم بیٚیِس جایہِ، یشفع یوم القیامہ، قیامت دۄہ ہٮ۪کن شفاعت کٔرِتھ۔ ثلاثہ، ترٛےٚ شخص کرن قیامتُک دۄہ شفاعت۔ اکھ الانبیاء، گۄڈٕ کرن انبیاء، انبیاہن دِیہِ خدا اجازت لُکن شفاعت کرُن۔ کیازِ اُمتی، پرٛٮ۪تھ کانٛہہ پیغمبر کرِ پننِس پننِس اُمتس شفاعت، مگر تِم گژھن شفاعتس قٲبِل آسٕنۍ۔ یِمو گژھِ کم سے کم کینٛژھا پننِس پیغمبر سٕنٛدیو اصوٗلو منٛز آسٕنۍ عمل کٔرمٕژ، نتہٕ آسن بُتھ پھیوٗرمُت، نہ حظ مےٚ چھُے نہٕ ہُہ تہِ قبوٗل، مےٚ چھُے نہٕ یہِ تہِ قبوٗل، نہ۔ کینٛژھا گژھن عمل آسٕنۍ کٔرمٕژ۔ اگر پتہٕ کمی پیشی آسہِ، یہِ پیغمبر کرِ شفاعت خدایس نِش شفیع تہٕ وسیلہٕ۔ دپٮ۪س، أمۍ حظ کرے کوٗشش، حالا ووت نہٕ، حالا کمی خٲمی ٲس، مگر پیغمبر کرن شفاعت۔ ثم العلماء، تمہِ پتہٕ کرنو یِمے علماء، یِم تۄہہِ دیٖن ٲسِو واتناوان، یِم تۄہہِ تامَتھ احکام الہی ٲسِو واتناوان، یِم تۄہہِ خۄداے سٕنٛدیو معصیت کرنہٕ نِش ٲسۍ کھوژناوان، تۄہہِ ٲسِو خۄداے سٕنٛدِس رحمتس تہٕ برکتس کُن دعوت دِوان۔ تِموٕے منٛز اوس یہِ بُزروار، یُس زن تۄہہِ وِزِ وِزِ اوسوٕ خۄداے سٕنٛدِ خوفہٕ سۭتۍ کھوژناوان، خۄداے سٕنٛدِس رحمتس تہٕ برکتس کُن اوسوٕ دعوت دِوان۔ فرماوان، ثم العلماء، یِم امہِ پتہٕ کرنو تۄہہِ پیغمبرو پتہٕ علماء کرن پگاہ تۄہہِ شفاعت۔ ثم الشہداء، تمہِ پتہٕ کرن شہداء۔ تُہۍ وٕچھِو، شہداء یُس زن شہیٖد سورُے پنُن اکھ اکھ بدن، اکھ اکھ ٹُکرٕ چھُ پنُن خۄداے سٕنٛزِ وتہِ منٛز بٲگراوان، تمہِ پتہٕ چھُ أمِس تہِ چھُ عٲلمس پتہٕ درجہٕ، عٲلمس برونٛہہ ہیٚکہِ نہٕ یہِ گٔژھِتھ، یہِ شہیٖد تہِ۔ أمِس چھُ ترٛیٚیِم درجہٕ دیُتمُت خۄداوندِ کریٖمن از نظرِ جناب رسول خدا صلی اللہ علیہ وسلم۔ کیازِ پیغمبر چھُ سُے کلام ونان یُس تٔمِس خۄداے چھُس ونان۔ دپان چھُس، گۄڈٕ دِمو بہٕ پیغمبرن شفاعتُک اجازت، تمہِ پتہٕ گٔے علماء، تمہِ پتہٕ دِمہٕ بہٕ شہداء، یِمو زن میانہِ وتہِ منٛز میٲنِس دیٖنس چھِ یٲری کٔرمٕژ پننہِ خوٗنہٕ سۭتۍ، پننہِ اکہِ اکہِ بدنہٕ کہِ ٹُکرٕ سۭتۍ۔ تمہِ پتہٕ چھُ ترٛیٚیِم درجہٕ، فالعظم المرتبہ فی طلب النبوہ فوق الشہادہ۔ یِمن عٲلمن ہُنٛد کوتاہ دیُت چھُ، یِم زن اسہِ دیٖنِ اسلامس تام چھِ آشنا کران، یِم زن محمد رسول اللہ سٕنٛز سیٖرت چھِ اسہِ واتناوان، یِم زن قرآنٕکۍ احکام اسہِ ہیٚچھناوان چھِ، یِم زن خۄداے سٕنٛدِس رحمتس تہٕ مغفرتس اسہِ نزدیٖک چھِ کران۔ صلوات پٔرِو بر محمد۔ یِمو رِوایتو تل چھُ یی فِکرِ تران، کیازِ پیغمبر فرموو، فضل العالم علی العابد۔ أمِس عٲلمہٕ سٕنٛز فضیلت چھےٚ عٲبدن پٮ۪ٹھ تِژھٕے، کفضل القمر علی سائر النجوم فی لیلۃ البدر۔ یۄس زن 14ہِم زوٗن چھِ آسان، تُہۍ وٕچھِو 14ہِم زوٗن کِتھ پٲٹھۍ چھِ آسان چمکان تہٕ دمکان۔ فرماوان، یِمن عٲلمن ہٕنٛز فضیلت چھِ عٲبدن پٮ۪ٹھ، یِم زن نمازِ شب آسان پران، راتس آسان بیدار آسان، دۄہس آسان روزٕ دار آسان، أمِس چھِ ونان عٲبد، خۄداے سُنٛد ٹوٹھ بنٛدٕ۔ فرماوان، یِمن عٲبدن پٮ۪ٹھ چھِ أمِس عٲلمس یِہے فضیلت، یِتھ پٲٹھۍ 14ہمہِ زوٗنہِ ہٕنٛز فضیلت چھےٚ تمامن ستارن پٮ۪ٹھ، یِتھے پٲٹھۍ چھِ أمِس عٲلمہٕ سٕنٛز فضیلت تمام عٲبدن پٮ۪ٹھ خۄدایَن عطا کٔرمٕژ۔ حضرت امام جعفر صادق علیہ الصلوۃ والسلام فرماوان، رکعۃ یصلیہا الفقیہ، اگر اکھ عٲلم، باعمل عٲلم اکھ رکعت نماز چھُ پران، افضل من 70,000 رکعۃ یصلیہا العابد۔ اگر عٲبد، ییٚمِس نہٕ معرفت دیٖنٕچ چھِ آسان، مگر نماز چھُ پران، روزٕ چھُ تھاوان، اگر سُہ 70,000 نماز ادا کرِ، 70,000 نماز، عٲلم چھُ اکھ رکعت نماز ادا پران، ییٚمہِ زن عٲلم باعمل آسہِ، عٲلم تقوا آسہِ، باعمل، باتقوا آسہِ، پننِس علمس پٮ۪ٹھ آسہِ عمل کران، پتہٕ پرِ یہِ اکھ رکعت، بیاکھ آسہِ عٲبد، ییٚمِس نہٕ فقہس پٮ۪ٹھ نظر آسہِ، یُس زن نماز آسہِ پران، روزٕ آسہِ تھاوان، عٲبد آسہِ، ٹوٹھ آسہِ خۄداے سُنٛد، اگر سُہ 70,000 رکعت پرِ، ہُمِس عٲلمہٕ سٕنٛز اکھ رکعت تہٕ ہُمۍ سٕنٛز 70,000 رکعت چھِ خۄداوندِ کریم أکسٕے درجس منٛز عطا کران۔ حد کھۄتہٕ زیادٕ روایت چھِ، ولی عرض کوٚرُم، کیازِ یتھ چھُ نمازِ ہُنٛد بحث تہِ، توے فرموو پیغمبر اکرم صلی اللہ علیہ وآلہ، علماء امتی، میانہِ امتٕکۍ علماء چھِ کأنبیاء بنی اسرائیل، بنی اسرائیل پیغمبرن ہی۔ کیازِ بنی اسرائیل پیغمبرن چھےٚ فرق، یِم تۄہہِ سٲری پیغمبر تہٕ علماء کٔرِوُکھ أکسٕے درجس منٛز، نہ، اتھ چھےٚ فرق۔ نبیَن منٛز چھےٚ فرق۔ نبیَن ہُنٛد درجہٕ چھُ اکھ، رسوٗلن ہُنٛد درجہٕ چھُ بیاکھ، اولو العزم پیغمبرن ہُنٛد چھُ بیاکھ۔ علماء یِم زن بنی اسرائیل چھِ، کانٛہہ عٲلم، کانٛہہ پیغمبر اوس صرف پننِس خاندانس، کانٛہہ پیغمبر اوس پننِس محلس، کانٛہہ پیغمبر اوس پننِس قبیلس خۄدایَن عطا کوٚرمُت۔ پیغمبر تٔتھۍ کُن اشارٕ کران، فرماوان، خۄدایَن ووٚن، فرمووُم، دوٚپُن، اے میانہِ ٹاٹھۍ حبیب، وَن اُمتِیَن، اگر یہِ عٲلم باعمل آسہِ پیغمبر سٕنٛدِ اُمتیُک، یہِ چھُ بنی اسرائیل پیغمبرن ہٕنٛدِ کھۄتہٕ، تِتھے پٲٹھۍ یِتھ پٲٹھۍ بنی اسرائیلن منٛز پیغمبر سوٗزۍ، سُے درجہٕ چھُ چانہِ اُمتہٕ کٮ۪ن علماہن۔ تِم چھِ تِتھے پٲٹھۍ دعوت اسلام تِمن دِوان، یِتھ پٲٹھۍ بنی اسرائیلن ہٕنٛدۍ پیغمبر ٲسۍ بنی اسرائیلن دعوت دِوان۔ فرمووُن، العلماء ورثۃ الانبیاء، یِم علماء چھِ وٲرثانِ پیغمبر، یِم چھِ امیٖن، یِم چھِ دیٖن تۄہہِ تام واتناوان، سُے دیٖن یُس دیٖن جبرائیل علیہ السلامن پننِس ٹٲٹھِس حبیبس جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلمس تام واتنووُن۔ تٔمۍ کوٚر اہلِ بیتن حوالہٕ، اہلِ بیتو کوٚر علماہن حوالہٕ، علماء چھِ تۄہہِ تانٮ۪تھ بطورِ امانت دٲری سان یہِ دیٖن واتناوان۔ امے دیٖنہٕ کہِ برکت چھِ أسۍ یِہنٛدِس خاندانس سۭتۍ، یِمن گرن سۭتۍ، یِمن علماہن سۭتۍ، یِم تہِ باعمل علماء آسن، تِمن سۭتۍ چھِ أسۍ ماے تہٕ محبت بٲگراوان۔ یِہوٚے چھُ اَسہِ ایٖمٲنی رِشتہٕ علماہن سۭتۍ آسان۔ ہتا وۄنۍ چھِ بعضے سوال کران، ہتا حض کیٛاہ کرو، یتھ حض بنیو گٹہٕ کارا، طوٗفان حض گوٚو، کیازِ امام صادقس میون زُو فدا، تمامس پٮ۪ٹھ نا نظر اہلِ بیت اطہار علیہ السلام۔ تمامس پٮ۪ٹھ نظر۔ ووٚنمو حض زُو دِقت کٔرۍزیو یتھ رٮ۪وایژ، کیازِ اکثر تُہنٛدۍ اشکالات گژھن دوٗر ییٚمہِ رٮ۪وایژ سۭتۍ، یۄس امام صادق 1400 ؤری برونٛہہ چھےٚ یہِ رٮ۪وایت سانہِ باپتھ بیان کٔرمٕژ۔ فرمووُن، بعضے لوٗکھ آسن تنگ نظر، یِمن علماہن متعلق آسان سٮ۪ٹھاہ تنگ نظر، ہا ہُہ تہِ حض کوٚرُن، یہِ تہِ حض کوٚرُن، یہِ تہِ حض کوٚرُن۔ امام صادق زانان اکھ جماعت وایہِ میٲنِس بٔڈِ بب سٕنٛدیو اُمتیو منٛز، مگر کۭتیاہ تنگ نظر آسن یِمن علماہن متعلق۔ بہٕ کرہس عرض، یابنَ رسول اللہ صلی اللہ علیہ وسلم، تنگ نظری کیازِ چھِ؟ فرمووُن، یہِ ما آسن عٲلمس دپان، یہِ گژھِ آسُن خاص ملک۔ ملکس أمِس گژھِ نہٕ یِتھ پٲٹھۍ نہٕ ملک چھُ گۄناہ کران، یہِ تہِ گژھِ نہٕ کرُن، کرُن تہِ گوٚژھ نہٕ۔ مگر یہِ تہِ چھُنہ اَسے ہیوٗ اِنسان۔ اہن سا، طٲلب علم، بہٕ تہِ چھُس تۄہے ہیوٗ اِنسان، بہٕ چھُس نہٕ طٲلب علمن ہُنٛد خاک تہِ، خاکہِ ہٕنٛز گردِ ہٕنٛز گرد تہِ خۄدا شٲہِد۔ مگر ٲخٕر چھُنہ اِنسانٕے۔ حالا أمۍ چھِ ژور حرف پٔرمٕتۍ، أمِس دیُت خۄدایَن اَمہِ پھٮ۪کہِ کہِ ذٔریعہٕ، کیٛازِ أمۍ کوٚر تَتھ خۄداے سٕنٛدِس دامنَس تھپھ، أمِس دیُت خۄدایَن اَکھ مقام تۄہہِ تانٮ۪تھ یہِ کَتھ واتناوُن، یہِ دِژنَس امانت دٲری، أتھۍ یا واتنٲوِتھ۔ مگر أمِس تہِ ہیٚکہِ خطا گٔژھِتھ، أمِس تہِ ہیٚکہِ غلطی گٔژھِتھ۔ مگر أسۍ دَپان، نہ حض، أمۍ کیٛازِ کوٚر یہِ گۄناہ؟ نہ حض، بہٕ کَتہِ مانَے؟ ہتے نٮ۪مازِ جماعتس چھِنہٕ پتہٕ شرکت کران۔ نہ حض، أمِس پتہٕ کَتہِ یی نٮ۪ماز؟ اَنہٕ بہٕ کَتہِ اَنَن بہٕ جبرائیل سُے پٔری ژےٚ نٮ۪ماز تہٕ اَدٕ پَرَکھ ژٕ نٮ۪ماز؟ ژےٚ نے میٲنۍ پٲٹھۍ چھِی نہٕ کلمہٕ تہِ یاد، توتہِ نہ، توتہِ یہِ تہِ چھُس اشکالن پٮ۪ٹھ اشکال کران۔ تُہۍ وٕچھِو امام صادق، میون زُو فدا، کر چھم 1400 ؤری چھُن یہِ پیغام دیُتمُت۔ دوٚپُن، لا تطلبوا من الدنيا أربع، ژور چیٖز نہ ژھٲنٛڈزِ نہٕ دُنیاہس منٛز۔ بہٕ دَپہس، مولا، کم حض ژور چیٖز چھِ؟ فإنك لا تجدها، دَپان چھِ، قطعاً لَبکھٕے نہٕ ژٕ یِم ژور چیٖز۔ اگر ژٕ یِم دُنیاہس منٛز ژھارکھ، مُمکِنٕے چھُنہٕ ژٕ لَبکھ یِم ژور چیٖز دُنیاہس منٛز۔ وأنت لا بد لك منها، مگر چارٕ چھُے نہٕ یِمو ژورن چیٖزن سۭتۍ چھے زندگی۔ تُہۍ کٔرِو انداز، دَپان چھِ، ژور چیٖز ژھٲنٛڈزِ نہٕ دُنیاہس منٛز، مگر چارٕ چھُے نہٕ یِمن ژورن چیٖزن سۭتۍ چھے حتماً زندگی تہِ کرٕنۍ۔ مولا، تِم کم حض چھِ؟ فرمووُن، عالما يستعمل علمه۔ ژٕ چھُکھ دَپان، تیُتھ عٲلما گوٚژھ آسُن، ییٚمۍ زَن الفہِ پٮ۪ٹھ ییَس تانۍ آسہِ حرفہٕ حرفہٕ عمل۔ اگر یُتھ عٲلِم ژھاران، یُتھ عٲلما بنی نہٕ کائناتس منٛز کانٛہہ غٲر 14 معصومیٖن علیہ۔ یہِ چھُ تِمن عزیٖزن جواب، یِم زَن مُختٔلِف شعبن طریٖقہٕ چھِ اشکالات کران، ہے، یہِ تہِ حض چھُس عیب، یہِ تہِ حض چھُس عیب۔ امام صادق نا گۄڈے ژھاران۔ دَپان چھِ، اگر ژٕ یِم عیب روزکھ گٔنٛزراونہِ، ژٕ نا لَبہَنٕے تیٚلہِ کٲلۍ۔ یَپٲرۍ چھے ژےٚ عٲلمہٕ سٕنٛز ضروٗرت، ژےٚ چھے دیٖن زانُن، ژےٚ چھے احکامِ الہی تٔمِس نِش یاد رَٹُن، گژھکھ کوٚت؟ ژےٚ چھے أمِس سۭتۍ زندگی کرٕنۍ۔ حالا وۄنۍ وٕچھ، کٔمِس چھِ کم پہمتھ عیب، کم پہمتھ، ہاں، یُس نہٕ علمس پٮ۪ٹھ عمل چھُ کران، تٔمۍ سٕنٛدسٕے دامنس کر تھپھ۔ مگر بہرحال ژےٚ چھے أمِس عٲلمہٕ سٕنٛز ضروٗرت۔ وۄنۍ دَپکھ ژٕ، بہٕ ژھارن سُہ عٲلِم، ییٚمۍ زَن الفہِ پٮ۪ٹھ ییَس تانۍ آسہِ پرٛٮ۪تھ حرفس پٮ۪ٹھ عمل کٔرمٕژ۔ اگر یُتھ عٲلِم ژھاران، تیٚلہِ ہا بہٕ روزکھ عٲلمہٕ روٚستُے، تیٚلہِ چھُے نہٕ عٲلمہٕ سُنٛد ناوٕے ہیوٚن۔ مگر زندگی تہِ چھے کرٕنۍ، گژھکھ کوٚت؟ دیٖن چھُ أمۍ سٕے نِش رَٹُن۔ دوٚیِم، وعملا بلا رياء، اگر دَپکھ سُہ عملہ کرہو یتھ منٛز نہٕ ریا رژھ تہِ آسہِ، اگر یِژھ عمل تہِ ژھارکھ، سۄ تہِ لبکھ نہٕ۔ کانٛہہ نتہٕ کانٛہہ ٲسی توتہِ دِلس منٛز۔ سیٚدِ زٕ پوٚر واز ییٚکیٛاہ وٕنکیٚنس، بہٕ دَپہٕ توتہِ ژور نفر کرنٕے تعریٖف۔ آ، دِلس منٛز گژھِ کینٛہہ نتہٕ کینٛہہ۔ کانٛہہ دَپہِ، نہ حض، بدونِ رضایہِ خۄدا سورُے نہٕ۔ وۄنۍ وٕچھ ژٕ، کۄس عمل چھےٚ یتھ منٛز زیادٕ نزدیٖک چھُے باسان، ریا چھُے باسان کمٕے، سُہ عمل روز بجا انان۔ تُہۍ وٕچھِو کِتھ پٲٹھۍ چھُ امام صادق۔ اگر دَپکھ بے ریا قٕسم عملہ مُمکِنٕے چھُنہٕ، کانٛہہ نتہٕ کانٛہہ ریا ٲسی اتھ منٛز، ہٮ۪س تہٕ ہوش کٔرۍزِ۔ فيبقى بلا عمل، اگر ژٕ یہِ ژھارکھ، تیٚلہِ چھے نہٕ کٕہٕنۍ تہِ عمل کرٕنۍ۔ وطعاما بلا شبهة، دَپکھ پاک تہٕ پٲکیٖزٕ گوٚژھ غذا آسُن، یُس زن خۄدایَن ہیٚرِ اوس تھوٚرمُت، تیُتھُے غذا گوٚژھ مےٚ اتھس منٛز حٲصِل۔ امام صادق چھِ دَپان، یہِ چھَنہٕ کَتھٕے۔ اگر ژٕ یُتھ غذا ژھارکھ، تیٚلہِ چھُے فاقے مارُن، تیٚلہِ ہٮ۪ککھ نہٕ زندگی کٔرِتھ۔ وۄنۍ وٕچھ کتھ منٛز چھُ کمٕے پہمتھ شُبہہِ ناگ، تٔتھۍ کر تھپھ، سُے غذا روز کھٮ۪وان۔ وۄنۍ دپکھ ژٕ پاک تہٕ پٲکیٖز غذا نامُمکِنات چھِ۔ تیٚلہِ روزکھ فتبقى بلا طعام، تیٚلہِ چھُ کھٮ۪نہٕ روٚستُے زِندٕ روزُن، سُہ ہٮ۪ککھ نہٕ روٗزتھٕے۔ وصديق بلا عيب، وۄنۍ چھُے ژےٚ دوست ضوٚرتھ۔ خواہ مرد آسہِ یا زنان، پرٛٮ۪تھ أکِس، خواہ سُہ بُزرگ آسہِ یا لۄکُٹ آسہِ، یہِ چھُ دپان مےٚ گوٚژھ رفیٖق آسُن، ییٚمِس بہٕ پنٕنۍ دٲدۍ باوٕ ہا، ییٚمِس بہٕ پنٕنۍ سِر باوٕ ہا۔ خواہ سُہ لۄکُٹ آسہِ یا بُزرگ آسہِ، زنان آسہِ یا مرد، پرٛٮ۪تھ اکھ چھُ پننِس پننِس دوستس ژھاران۔ امام صادق چھُ دپان، اگر ژٕ ژھارکھ دوستا گوٚژھُم تیُتھ بنُن، ییٚمِس نہٕ کٕہٕنۍ عیب آسہِ، تیٚلہِ روزکھ دوستس روٚستُے، یُتھ دوستا بنی نہٕ کانٛہہ۔ وۄنۍ وٕچھ کس چھِ کمٕے پہمتھ عیب، تٔمۍ سٕے سۭتۍ لاگ دوستی کرٕنۍ۔ خدا پھُلرٲونو، حضرت زہرا روٗزنو رٲضی۔ انشاءاللہ خدایا قسم چھِ حضرت زہرا سٕنٛدِ عظمتُک، قسم چھِ فاطمہ زہرا سٕنٛدِ سیرتُک۔ خدایا سُے سُے شفیع تہٕ وسیلہٕ بناو۔ خدایا سانٮ۪ن گۄنہن کر تہٕ گُزران، سانٮ۪ن مالٮ۪ن ماجٮ۪ن ہٕنٛدٮ۪ن سہو خطہن تہِ کر تہٕ گُزران۔ پروردگارا یہِ جماعت رٔچھتن از ہر بلا، از آفات و بلیات تھاوتکھ محفوظ، از شر شیطان تھاو تہٕ محفوظ، از نفس امارہ دِ تہٕ نجات، از نارِ جہنم کر تہٕ آزاد، بہشت کر تہٕ روزی، چہردہ معصومین علیہ السلامن ہٕنٛز زیارت تہٕ شفاعت کر تہٕ اسہِ نصیب۔ پروردگارا قسم چھِ حسین زہرا سُنٛد، یِم در نظر بیمار چھِ، گامہٕ شہر بیمار چھِ، ہسپتالن منٛز بیمار چھِ، یتھ علاقس منٛز بیمار چھِ، یتھ جمٲژ منٛز بیمار چھِ، بیمار دارو چھِ التماس دعا کرُن۔ خدایا حسین زہرا سُے شفیع تہٕ وسیلہٕ بناو، تِمن سارنٕے بیمارن کر شفایہِ کامل عطا۔ در نظر بیمارن تہِ کر شفایہِ کامل عطا۔ تِہنٛدے پاس سانٮ۪ن روحانی جسمانی دادٮ۪ن کر پننہِ لطفُک دوا۔ قرض دارن کر قرض ادا۔ حج بیت اللہ زیارت چہردہ معصومین علیہ الصلوۃ والسلام کر تہٕ نصیب۔ پروردگارا مسافرن ہُنٛد سفر کٔرزِ بے خطر۔ زائرن ہٕنٛز زیارت کر تہٕ قبول۔ امہِ سال کِس زراعتس، کارٕبارس، تجارتس کر تہٕ برکت۔ بے روزگارن کر تہٕ روزگار عطا۔ یِمن نہٕ اولاد، تِمن کر اولاد صالح نصیب۔ یِمن اولاد عطا چھِتھ کٔرمٕتۍ، تِم رٔچھتکھ از ہر بلا۔ پروردگارا، یہِ جماعت تہِ رٔچھتن از ہر بلا۔ سالہِ آیندٕ کٮ۪ن دۄہن پٮ۪ٹھ واتناو تہٕ بصحیح سلامت۔ اسلامس دِ فتح تہٕ نصرت تہٕ کامیٲبی کر تہٕ عطا۔ پروردگارا، قسم چھِ حسین زہرا سلام، یتھ جایہِ تہِ مسلمان مومن مصیبتن منٛز گرفتار، خدایا جلدی کرتکھ خلاص تہٕ آزاد، ظلم ظٲلم کرتن فنا، بالخصوص امریکہ جنایت کارٕچ حکومت اسرائیل ہٮ۪تھ کرتن نیست نابود۔ پروردگارا تِمن مظلومن کر فتح تہٕ نصرت تہٕ کامیٲبی کرتکھ عطا۔ حضرت آیت اللہ العظمیٰ خامنائی سیستانی و باقی مرجع دین علماء دین رٔچھتکھ از ہر بلا، روز بروز کرتکھ عزت تہٕ آبرو عطا۔ پروردگارا قسم چھِ حسین زہرا سُنٛد، سانٮ۪ن گۄنہن کر تہٕ گُزران، سانٮ۪ن مالٮ۪ن ماجن ہٕنٛدٮ۪ن سہو خطہن تہِ کر تہٕ گُزران۔ أمِس بُزرگوارس، أمِس مرحوٗمس، أمِس عالم فقیہس سٕنٛدٮ۪ن تمامن سہو خطہن کٔرزِ گُزران۔ اتھ خانوادس کٔرزِ صبر جمیل عطا۔ پروردگارا، یِم گُزریمٕتۍ ذٲکر زوار، عٲلم فٲضِل، سید سادات، مومن مومنات، یِمن جمعہن جمٲژن، مجالس اہل بیت، محافل اہل بیتن لول ٲسۍ بران، یِوان ٲسۍ، بوزان ٲسۍ، بوزناوان ٲسۍ۔ خدایا، تِم نیٖتھکھ پننہِ جوارِ رحمت، تِم سٲری کٔرزِ غریق بحر رحمت۔ حاضرن ہٕنٛدۍ اموات، اسلاف، اقارب، احباب، سٲنۍ استاد تازٕ مرحوم تہِ کٔرزٮ۪ن داخل جنت۔ باہل بیت علیہ الصلوۃ والسلام کٔرزٮ۪کھ محشور۔ پروردگارا، سون امام کرتن سانہِ عہد ظہور، تٔمۍ سٕنٛدِ دیٖدارٕ سۭتۍ کر سانہِ چشمہٕ پُر نوٗر۔ بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. والسلام عليكم ورحمة الله وبركاته. سٲلِس سٕنٛدِس نیتس پٮ۪ٹھ پٔرِو بُلند اکھ صلوات۔